السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ أکِس حٲران کُن واقعس متعلق کتھ کرن وٲلۍ۔ اکہِ حساب چھِ انسانس اسُن تہِ یِوان، اکہِ حساب چھِ انسان حٲران گژھان۔ یُس زن سپدیو بڈگٲمِس منٛز، أکۍ لڑکن کیٛاہ چھُ کوٚرمُت۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ تۄہہِ یِہوٚے گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام کران واچ، بیٚیہِ کٔرۍزیو بٲیِس چینل تہِ سبسکرایب، کیٛازِ کہِ اَمہِ سۭتۍ گژھیو نہٕ دوستو تۄہہِ کم کِہیٖنۍ۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، اکھ لڑکہٕ یُس زن بڈگٲمِس منٛز آو اریسٹ کرنہٕ۔ اریسٹ کیٛازِ کوٚر یہِ پُلیٖسن؟ أمۍ کیٛاہ چھُ یُتھ اوسمُت کوٚرمُت، یہِ آو اریسٹ کرنہٕ؟ أمۍ چھِ ٲسمٕژ اکھ گۄپھ بنٲومٕژ زٔمیٖن تٔلۍ۔ اتھ پٮ۪ٹھ تہِ یِیہِ نہٕ یہِ اریسٹ کرنہٕ کہِ گۄپھ ہیٚکہِ کانٛہہ تہِ بنٲوِتھ زٔمیٖن تٔلۍ پننِس آنگنس منٛز تہِ۔ مگر دوستو، أمۍ کتہِ چھِ ٲسمٕژ گۄپھ بنٲومٕژ؟ أمِس چھِ ٲسمٕژ اکھ GF، girl friend ہا گرل فرینڈ، یہِ لونڈن منٛز چھِ آز سیٚدیمٕژ بٮ۪مٲرۍ وغیرہ۔ أمۍ چھِ زٔمیٖن تٔلۍ بنٲومٕژ اکھ گۄپھ تِہنٛدِس گرس تام۔ یہِ چھُ اوسمُت تپٲری اژان، ایز اے اپڈیٹ چھُ اوسمُت ونان، سُہ چھُنہٕ مےٚ پَے کِہیٖنۍ، یہِ اوسا اژان تور، کیٛاہ اوس کران۔ یا اریسٹ کرنہٕ، أمۍ چھِ ٲسمٕژ زٔمیٖن تٔلۍ اکھ ٹنڈل بنٲومٕژ، اکھ ہول۔ انسان چھُ گژھان حٲران، اکہِ حساب چھُ انسانس شاک تہِ لگان۔ یعنی دوستو، یتھ کشمیٖرس ٲسۍ ونان پِروٲڑ، مگر ییٚتہِ نے آیہِ تِتھۍ کینٛہہ نفر، یِمو یہِ سون کشمیٖر کوٚرُکھ بدنام۔ دوستو، فی الحال چھِ اتھ پٮ۪ٹھ انویسٹِگیشن چلان، أمِس پرٛژھن اصل پٲٹھۍ، ژےٚ کیٛاہ اوسُے کوٚرمُت، کیٛاہ اوسُکھ ژٕ کران، ژٕ کیٛازِ اوسُکھ اور گژھان۔ سیوٚد بوٗزِو تُہۍ کٲشِر پٲٹھۍ، یِم چھِ کران عاشقی، عاشقی باز ہے تاشقی۔ اتھ دوستو لاسٹس تاشقی آیہِ گژھان، چوٗنٛکہِ تۄہہِ آسیو پتہ سون اسلام چھُ بالکل کران منع، یعنی BF، GF، یہِ چھُنہٕ سٲنِس مذہبس منٛز اجازتھے۔ سون مذہب چھُ یوٗت پاک مذہب، ہمارا مذہب اس برے کام کو اجازت ہی نہیں دیتا ہے۔ دوستو، اوکُن ڈٔیِو تُہۍ، تُہۍ ہیٚکِو سیوٚدُے جہنمس نِش وٲتِتھ۔ اگر تُہۍ یِہوٚے محبت کٔرِو خۄدا صٲبس کُن، یوکُن ہیٚکِو تُہۍ جنتس گٔژھِتھ، اگر یوکُن کورٮ۪ن کُن گٔژھِو، سیوٚدُے جہنمس۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے؟ تۄہہِ چھُوا یوکُن گژھُن کِنہٕ یوکُن؟ بہٕ دِیِو بٲیِس اجازت، خدا حافظ۔